محمد وآل محمد صلوات۔ اللهم صل على محمد وآل۔ اگر 5 منٹن پتہٕ صرف 2-3 منٹ، کیازِ وقتٕچ تنگی۔ ییٚلہِ جناب زینبس عرقہٕ وایَن تمام گژھان، ییٚلہِ نیزن آیہِ سرِ نازنیٖن کھالنہٕ، جناب زینبس ووٚن، دوٚپُن، زینب، وَلہٕ وٕچھُن بوے حسین کِتھ پٲٹھۍ چھُے شوٗبان اَتھ نیزس پٮ۪ٹھ۔ دَپان، ییٚلہِ جناب زینب سلام اللہ اَتھ نیزس نِش وٲژ، نظرا کٔرٕن پننِس بٲے مالِنِس۔ دوٚپنَس، میانہِ حسینہِ لٔجی زینب قۄربان، یِم چشمہٕ کیازِ چھَکھ بنٛد کٔرمٕژ؟ پتہٕ جناب حسینس آیہِ آواز، دوٚپنَس، زینب، اَمہِ خٲطرٕ چھَم چشمانہِ مُبارک بنٛد کٔرمٕژ، ژٕ چھَکھ میٲنۍ داغ۔ میانہِ حسین، ترٛاوکھ چشمہٕ یَلہٕ، ژٕ وٕچھ جناب زینب چھے کِتھ پٲٹھۍ بیرِ داغ۔ میانہِ حسین، أکِس کتھِ وَن مےٚ ژٕ صرف جواب۔ ییٚلہِ بیٚنٮ۪ن چھُ مُہِم آسان، تِم چھے مایُن گژھان۔ میانہِ حسین، بہٕ کتھ مالِنِس گژھے؟ بہٕ وَدے مدیٖنہٕ کِس مالِنِس کِنہٕ وَدے کربلہٕکِس مالِنِس؟ میانہِ حسین، وَلہٕ ژٕ بوز مےٚ کیٛاہ کیٛاہ گُزریو۔ کیٛاہ کیٛاہ وَنَے بایو، کوتاہ وَنَے بایو، کیٛاہ کیٛاہ وَنَے بایو، کوتاہ وَنَے بایو۔ شمر مےٚ نیٖنم ردا، مےٚ دِژوے بٲے صدا، بہٕ چھَس نا بے سایو۔ کیٛاہ کیٛاہ وَنَے بایو، کوتاہ وَنَے بایو۔ شمر مےٚ نیٖنم ردا، مےٚ دِژوے بٲے صدا، بہٕ چھَس نا بے سایو۔ کیٛاہ کیٛاہ وَنَے بایو، کوتاہ وَنَے بایو۔ شمر